آداب۔ پینشن ویڈیو چہِ سیریز منٛز بوٗزوٕ تۄہہِ وٕنیُک تام کرمچاری سکیٖم پینشن 1995 کٮ۪ن فردس تہٕ تٔمۍ سٕنٛدِس خاندانس میلن وٲلِس پینشنس مُتعلق۔ تۄہہِ زونوٕ یہِ تہِ زِ فردٕ پینشن حٲصِل کرنہٕ خٲطرٕ چھُ کم سے کم کٲم کرنُک وق 10 ؤری تام آسان، مگر فردٕ سٕنٛدِ اچانک وفاتس پٮ۪ٹھ چھُ فردٕ سٕنٛدِس خاندانس تیٚلہِ تہِ پینشنُک فٲیدٕ میلان، ہرگاہ تٔمۍ صرف أکِس رٮ۪تس آسن پننہِ خدمت کمپنی خٲطرٕ دِژمٕژ۔ تُہنٛدِس منس منٛز آسہِ اتھ جایہِ یہِ سوال تہِ وۄتھان زِ اگر کٲنٛسہِ فردس 10 ؤری کھۄتہٕ کم آسہِ کٲم کران گُزریومُت، تٔمِس کیٛاہ فٲیدٕ ہیٚکہِ ٲسِتھ؟ أزکِس ویڈیوس منٛز کرو أسۍ أتھۍ سوالس پٮ۪ٹھ کتھ۔ یوٚدوَے پینشنس سۭتۍ وابستہٕ فرد چھُ اچانک نوکری ترٲوِتھ تِتھ جایہِ کٲم کران، یتھ جایہِ EPFO scheme یا ایکٹ لاگو آسہِ نہٕ، یا اگر سُہ 58 وُہُر چھُ گوٚمُت تہٕ أمۍ سُنٛد کٲم کرنُک وقت چھُ 10 ؤری کھۄتہٕ کم، تیٚلہِ میلہِ تٔمِس پینشن بینِفٹ خٲطرٕ وِڈرال بینِفٹس پونٛسہٕ کِس صوٗرتس منٛز۔ وِڈرال بینِفٹُک پونٛسہٕ چھُ کرمچاری پینشن سکیٖم چہِ ٹیبل D یَس منٛز دِنہٕ آمتہِ حساب سان یِوان کرنہٕ، یَتھ منٛز فردٕ سٕنٛدِ ٲخری رٮ۪تُک پونٛسہٕ مدِ نظر چھُ یِوان تھاونہٕ تہٕ پتہٕ چھُ یِوان گٔنٛزرنہٕ۔ مثال خٲطرٕ، اگر فردن آسہِ 5 ؤرین تام پینشن اکاؤنٹس منٛز قسطہٕ بوٚرمُت تہٕ ٲخری رقم آسہِ 15,000 رۄپیہِ، تیٚلہِ یِیہِ تٔمۍ سُنٛد رقم 15,000 ضربہِ 5.02 طریٖقہٕ سان گٔنٛزرنہٕ، یُس 75,300 رۄپیہِ بنان چھُ۔ یوجنا سۭتۍ وابستہٕ لوٗکن پزِ نہٕ نوکری ترٛاونہٕ پتہٕ یہِ پونٛسہٕ کڑنس منٛز کانٛہہ تہِ جلدی کرٕنۍ۔ تہٕ یوٚدوَے تِم پوٚتُس کُنہِ تَتھ ادارس منٛز نوکری کرن یتھ جایہِ ایکٹ آسہِ لاگو، تیٚلہِ ہٮ۪کن تِم پنُن پرون اکاؤنٹ نٔیِس اکاؤنٹس منٛز ٹرانسفر کٔرِتھ۔ دوستو، پینشن حٲصِل کرنہٕ خٲطرٕ یتھ جایہِ فارم D چھُ آسان برُن، تتھ جایہِ چھُ وِڈرال بینِفٹ حٲصِل کرنہٕ خٲطرٕ فارم C پٮ۪وان برُن۔ یہِ زانُن تہِ چھُ ضروٗری زِ یوٚدوَے کٲنٛسہِ ہٕنٛز ممبرشپ 6 رٮ۪تھ کھۄتہٕ کم آسہِ، تٔمِس میلہِ نہٕ تیٚلہِ وِڈرال بینِفٹ تہٕ تٔمِس پزِ نہٕ فارم C تہِ برُن۔ از گوٚو یوٚتُے تام، بیٚیہِ ہفتہٕ سمکھو بیٚیِس أکِس ویڈیوس منٛز، مگر مہربٲنی کٔرِتھ کٔرِو سون ویڈیو لایک تہٕ بیٚیہِ کٔرِو شیئر۔ جے ہند۔